اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ۔ راتھ پوٚر اَسہِ پٲنٛژمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ ہُنٛد سبق شاہدرہ شریٖف۔ شاہدرہ شریٖفَس مُتعلِق پوٚر اَسہِ راتھ سبق، یہِ شاہدرہ شریٖف یہِ کَتھ جایہِ چھُ تہٕ یہِ کَمہِ اعتبار چھُ مشہوٗر۔ تہٕ آز چھِ اَسہِ اَمی سبقٕکۍ سوال لیکھٕنۍ۔ گوٚبریو، گۄڈٕنیُک گوٚو لفظ معنی، یعنی کہِ الفاظ معنی یَتھ أسۍ وَنان۔ زٲلۍ پِنجر، دَپان زٲلۍ پِنجر کَتھ چھِ وَنان؟ دَپان یَتھ ہَچِو دار پٔٹۍ یِمَن جالہِ ہٕنٛز ہِش اوج زٲلۍ دار خانہٕ وٲرۍ کٲم کٔرِتھ آسہِ۔ لنٛگر گوٚو سُلہَرِ۔ خٲرات خانہٕ، ییٚتہِ مُسافِرن، مِسکیٖنن تہٕ زٲیرن ہٕنٛدِ باپتھ کھٮ۪ن رَننہٕ تہٕ بٲگرن ییٚیہِ۔ سراے گوٚو گوٚبرو قصبہٕ۔ جٲگیٖر گوٚو سرکارٕ طرفہٕ بخشنہٕ آمٕژ زٔمیٖن یا بخشنہٕ آمُت کانٛہہ علاقہٕ۔ زِیارت، سُہ جاے ییٚتہِ کٲنٛسہِ ؤلی اللہ سُنٛد روضہٕ یا تبرُک آسہِ، یعنی کہِ یَتھ أسۍ اَستان تہِ چھِ گوٚبرو وَنان، یا دیٖدار تہِ چھِ، یِتھ پٲٹھۍ أسۍ دیٖدار کرنہِ چھِ گژھان یِمَن زِیارتَن پٮ۪ٹھ۔ پَتہٕ گوٚو گوٚبرو جواب لیکھِو۔ رازٕ وٲر کَتہِ چھِ؟ شاہدرہ شریٖف کَمہِ باپتھ چھُ مشہوٗر؟ بابا غلام شاہ بادشاہ صٲب کَتہِ زاے؟ بابا غلام شاہ صٲبنِس ناوَس پٮ۪ٹھ کُس تعلیٖمی اِدارٕ چھُ رازوارِ منٛز قٲیِم کرنہٕ آمُت؟ تہٕ پوٗنٛژِم سوال چھُ، بابا غلام شاہ بادشاہ کر ٲسۍ رازوٲر آمٕتۍ؟ گوٚبرو، یِمَن سوالَن ہُنٛد چھُ اَسہِ لیکھُن جواب۔ گوٚبریو، گۄڈٕنیُک سوال اوس، رازٕ وٲر کَتہِ چھُ؟ رازٕ وٲر چھُ جوٚمہِ صوٗبُک اکھ بوٚڑ علاقہٕ۔ دوٚیِم سوال چھُ، شاہدرہ شریٖف کَمہِ باپتھ چھُ مشہوٗر؟ شاہدرہ شریٖف چھُ توٲریٖخی اعتبار سٮ۪ٹھاہ اہم۔ اَتھ علاقس منٛز چھِ تھدِ پایہِ عٲلِم، ادیٖب تہٕ بُزرگ پٲدٕ گٔمٕتۍ۔ ترٛیٚیِم سوال چھُ، بابا غلام شاہ بادشاہ صٲب کَتہِ زاے؟ اَمیُک جواب چھُ ٹاٹھیو بچو، بابا غلام شاہ بادشاہ صٲب زاے راولپنجہِ منٛز۔ ژوٗرِم سوال چھُ، بابا غلام شاہ صٲبنِس ناوَس پٮ۪ٹھ کُس تعلیٖمی اِدارٕ چھُ رازوارِ منٛز قٲیِم کرنہٕ آمُت؟ اَمیُک جواب چھُ، بابا غلام شاہ صٲبنِس ناوَس پٮ۪ٹھ چھُ رازوارِ منٛز ساینس تہٕ ٹیکنالوجی یونیورسٹی قٲیِم کرنہٕ آمُت۔ پوٗنٛژِم سوال چھُ، بابا غلام شاہ بادشاہ کر ٲسۍ رازوٲرۍ آمٕتۍ؟ اَمیُک جواب چھُ، بابا غلام شاہ بادشاہ ٲسۍ رازوٲرۍ 1765 عیٖسویَس منٛز آمٕتۍ۔ یِم چھِ ٹاٹھیو بچو یِمن سوالن ہٕنٛدۍ جواب۔ پتہٕ چھِ گوٚبریو صحیح جواب ژٲرِو تہٕ لیکھِو نوٹ بُکَس پٮ۪ٹھ۔ یعنی کہِ گوٚبرو یِم صحیح، یِم چھِ یہِ اکھ سوال دِتھ، اَتھ چھِ پتہٕ ترٛےٚ ترٛےٚ جواب دِتھ۔ یُس صحیح سُہ لیکھزیو پننہِ کاپہِ پٮ۪ٹھ۔ سراے گوٚو اکھ لۄکُٹ شہر، اکھ بوٚڑ مُلک، اکھ گام۔ گوٚبرو یہِ گوٚو اکھ لۄکُٹ شہر۔ اَتھ گوٚو یہِ جواب۔ کِلومیٖٹر گوٚو 500 میٖٹر، 100 میٖٹر، 1000 میٖٹر۔ کِلومیٖٹر کوٗتاہ چھُ گوٚبریو؟ یہِ چھُ یِوان 1000 میٖٹر۔ شاباش۔ یِتھَے پٲٹھۍ گوٚو ترٛیٚیِم سوال، جموں کشمیٖر ریاست چھِ زٕ صوٗبہٕ چھا یہِ، ترٛےٚ صوٗبہ کِنہٕ ژور؟ جموں کشمیٖر چھُ گوٚبریو، یہِ چھِ ترٛےٚ صوٗبہٕ، صوٗبَے جموں، صوٗبَے کشمیٖر تہٕ صوٗبَے لداخ۔ پرٛونٛژھ ریاستُک بادشاہ اوس۔ اَمہِ وقتہٕ کُس اوس گوٚبرو پرٛونٛژھ ریاستُک بادشاہ؟ رحیٖم خان اوسا، گُلاب خان اوسا کِنہٕ رُستُم خان؟ دَپان اَمہِ وقتہٕ ہسا اوس اَتہِ کُس؟ رُستُم خان۔ بابا غلام شاہ صٲب سپٕدۍ رحمتِ حق۔ کَتھ منٛز سپدِ بابا غلام شاہ صٲب رحمتِ حق؟ 1906 منٛز، 1806 منٛز، 2006 منٛز۔ نہ، تِم سپدے رحمتِ حق 1806 عیٖسویَس منٛز۔ پتہٕ گوٚو گوٚبرو یہِ ژوٗرِم سوال، جملہٕ أڑ رلٲیِو۔ یعنی کہِ ییٚمہِ ساتہٕ جملہٕ أڑ راوو، یِم رلاوٕنۍ، یِم چھِ رلاوٕنۍ گوٚبرو۔ رازٕ وٲر گوٚو یہِ رازٕ وٲر چھُ، یہِ گوٚو گوٚبرو یَتھ سۭتۍ، رازٕ وٲر کیٛاہ چھُ؟ اکھ مشہوٗر شہر۔ گوٚو یِتھ پٲٹھۍ۔ چھُ ہسا گوٚو بابا غلام شاہ بادشاہ ٲسۍ باکمال، اَتھ گوٚو ٲسۍ، پَتہٕ گوٚو ییٚمہِ پٮ۪ٹھ والُن گوٚبرو یور بۄن، باکمال بُزرگ۔ کیٛاہ ٲسۍ باکمال بُزرگ؟ اَستانَس أنٛدۍ پٔکۍ چھِ، یہِ گوٚو گوٚبرو، یہِ چھِ جنٛگل تہٕ کۄل تہٕ ٲر۔ یہِ گوٚو گوٚبرو ییٚتھی سۭتۍ۔ یِتھ پٲٹھۍ أسۍ لیکھو ییٚتنَس اکھ نمبر، زٕ نمبر، یہِ گوٚو ترٛےٚ۔ یِتھَے پٲٹھۍ گوٚو ییٚتنَس اکھ، یہِ گوٚو زٕ، یہِ گوٚو 3۔ پتہٕ چھُ گوٚبرو، اَتہِ چھُ دۄہے لنگر چلان۔ یعنی کہِ گوٚبرو، ییٚمہِ جایہِ پٮ۪ٹھ کھسہِ یہِ چھَس کُن، پتہٕ چھِ لنگر۔ یہِ گوٚو ژوٗرِم، یہِ تہِ گوٚو ژوٗرِم۔ یِتھَے پٲٹھۍ کیٛاہ سا گوٚو گوٚبرو اَکھ بیٛاکھ، عقیٖدت مند چھِ، یہِ گوٚو عقیٖدت مند پوٗنٛژِم، گوٚبرو، یہِ گوٚو چھُ سۭتۍ لگاوُن۔ چھا سا گوٚبرو ٹھیٖک؟ عقیٖدت مند چھِ زیارت کرنہٕ یِوان۔ پتہٕ گوٚو یَتھ گوٚبرو یِم چھِ زیارت کرنہٕ یِوان۔ پتہٕ گوٚو بٔڑۍ بٔڑۍ راز چھِ، بٔڑۍ بٔڑۍ راز چھِ۔ أسۍ تھاوو گوٚبرو یہِ چھِ، گوٚو یِم جایہِ آو نہٕ، یِوان چھُنہٕ بوزنہٕ کینٛہہ، یِم گوٚو بٔڑۍ بٔڑۍ راز چھِ یِہِنٛدِس۔ گوٚو گوٚبرو یِم جایہِ چھِ، یہِ گوٚو اِہِنٛدِس دربارس منٛز واتان، اِہِنٛدِس دربارس منٛز واتان۔ تہٕ یِتھَے پٲٹھۍ چھُ گوٚو، یعنی کہِ یَتھ منٛز چھُ بٔڑۍ بٔڑۍ راز اِہِنٛدِس دربارس منٛز واتان، یعنی کہِ یِتھ پٲٹھۍ چھِ یِم اَسہِ بٔرمٕتۍ۔ گوٚبرو پٔکۍ تو پَتہٕ بٔنۍ کِنۍ بیٛاکھ خٲلی جاے پٔرِو۔ یِم خٲلی جاے چھِ، یِم پٔرِو۔ پٔرِو مطلب گوٚو گوٚبرو، یِم بٔرِو۔ جاناوار چھِ کران بول بوش۔ کیٛاہ چھِ کران گوٚبرو جاناوار؟ بول بوش۔ گُپن چھِ کران ٹنٛگراے۔ گُپن چھِ کران ٹنٛگرارِ۔ ٹنٛگرارِ۔ تیٖر چھِ کران میٛانپرارِ۔ یَتھ گوٚو گوٚبرو میٛانپرارِ۔ یِتھَے گوٚو گوٚبرو شال چھِ کران ٹنٛگ۔ شال چھِ کران ٹنٛگ۔ گوٚبرو پَتہٕ گُرۍ چھِ کران ہینٛہہ۔ کیٛاہ چھِ کران گوٚبرو گُرۍ؟ ہینٛہہ۔ تہٕ یہِ گوٚو یِمن سوالن ہُنٛد جواب، یِمن خٲلی جاین ہُنٛد۔ پَتہٕ گوٚو گوٚبرو یہِ شیٚیِم سوال، اَچھر رلٲوِو بنٲوِو نٔوۍ لفظ۔ یعنی اَچھر رلٲوِتھ بنٲوِو لفظ گوٚبرو۔ واو الف واو گوٚو واو۔ شیٖن واو شیٖن گوٚو شوٗش۔ یہِ گوٚو واوَس پٮ۪ٹھ گوٚبرو اوٗ آواز گوٚو ووٗ۔ لام واو تہٕ لام گوٚو گوٚبرو لول۔ یہِ گوٚو گوٚبرو نوٗن وو تہٕ بیٚیہِ گوٚو نوٗن گوٚو نوٗن۔ یہِ گوٚو دال وو تہٕ دال گوٚو دۄد۔ یہِ گوٚو گوٚبرو میٖم الف تہٕ میٖم مام۔ یِم گوٚو میٖم واو جیٖم گوٚو موج۔ یِتھَے پٲٹھۍ گوٚو جیٖم الف جا تہٕ نوٗن گوٚو گوٚبرو جان۔ کیٛاہ گوٚو ٹاٹھے بچو؟ جان۔ یِتھَے پٲٹھۍ چھُ تۄہہِ یَتَتھ یِم جُملہٕ لیکھِو ترتیٖبَس منٛز۔ گوٚبرو، یِم چھِ اَسہِ لیکھٕنۍ ترتیٖبَس منٛز۔ مِثال چھِ یِمو اورٕ ہوومُت، طرفاتو لُکھ واتان اور چھِ عقیٖدت ہُنٛد پٮ۪ٹھ مُختٔلِف۔ گوٚبرو، اَتھ چھِ یِمو اورَے ہوومُت جواب۔ اور چھِ طرفاتو پٮ۪ٹھ مُختٔلِف عقیٖدَن ہٕنٛدۍ لُکھ واتان۔ یِتھَے پٲٹھۍ چھُ اَسہِ گوٚبرو ییٚتہِ گۄڈٕنیُک یہِ، أمۍ علاقہٕ چٮ۪ن بابا غلام شاہ مُختٔلِف جایَن پھیٖرۍ۔ دوٚیِم چھُ روحٲنی کمال کٔرۍمٕتۍ پنٕنۍ زِندگی منٛز واریاہ أمۍ روحٲنی بُزرگن چھِ۔ ترٛیٚیِم چھُ اَتھ بادشاہ اَمہِ ریاستُک اوس رُستُم خان۔ گۄڈٕ وٕچھ مےٚ چھُ تھوٚمُت یِم جایہِ لیکھِتھ بابا غلام شاہ، پَتہٕ گٔے پھیٖرۍ أمۍ، پَتہٕ چھِ گوٚبرو علاقہٕ چٮ۪ن مُختٔلِف جایَن۔ تہٕ یہِ مےٚ چھُ تۄہہِ گوٚبرو تھوٚمُت یَتنَس کِتابہِ پٮ۪ٹھ لیکھِتھ، اَمہِ علاوٕ چھِ مےٚ کاپہِ پٮ۪ٹھ یِم لیکھمٕتۍ تہٕ بہٕ ہاومو تۄہہِ یِم تہِ۔ یِتھ پٲٹھۍ چھُ گوٚبرو، بابا غلام شاہ پھیٖرۍ أمۍ علاقہٕ چٮ۪ن مُختٔلِف جایَن۔ یہِ چھُ گۄڈٕنیُک۔ دوٚیِم یُس اَتھ چھُ، سُہ چھُ أمۍ روحٲنی بُزرگن چھُ پننہِ زِندگی منٛز واریاہ روحٲنی کمال کٔرمٕتۍ۔ تہٕ لاسٹُک ترٛیٚیِم یُس چھُ، یہِ چھُ أمۍ ریاستُک بادشاہ اوس رُستُم خان۔ تہٕ یِتھ پٲٹھۍ وٲتۍ بچو یِم سوال اَنٛد۔ تہٕ صُبحَس سَمکھو أسۍ اِنشاء اللہ بیٚیہِ نوٚو سبق ہٮ۪تھ تُہٕنٛدِس خدمتس منٛز بیٚیہِ حٲضِر۔ توٚتامَتھ بِہِو خۄدایَس حوالہٕ۔ خۄدا صٲب کٔرنو تۄہہِ پَنٕنۍ حِفاظت۔ خدا حافظ۔